گاڈن کیُتھ کاربار آیو گاڈ کیُتھ ری تیُتھ چھُنہٕ کاربار کینٛہہ یُتھ آسان تیُتھ چھُنہٕ آسان گاڈن پٮ۪ٹھ کیاہ کیاہ کوٚروٕ تۄہہِ وٕنکیٚن گرس منٛز سالس منٛز خٲلی یِہوے یٔڑ بَر بس بچہِ وچہِ لٔگۍ نہٕ نوکری کُنہِ پرنایے غریٖبی ٲس گاڈٕ ہٕنٛزن کینٛہہ اِمداد دیُن بیٚیہِ نہٕ کِہینۍ بیٚیہِ کیاہ مطلب اَسہِ ٲس واتان اورٕ اِمداد اَسہِ نہ حظ چھِنہٕ دِوان کِہینۍ کشمیٖر مےٚ سردیو کانٛہہ موسم شروٗع ہوتی یہاں کے رہن سہن مےٚ تبدیٖلی آتی ہے اسی کے ساتھ ساتھ یہاں کے کھانے پینے کی چیٖزو مےٚ خاصی تبدیٖلی آتی ہے تو ایسے مےٚ یہاں کے لوگ جو ہیں وہ اس سیزن مےٚ جو ہے زیادہ تر مچھلیاں کھانا پسند کرتے ہیں ہم آپ کو آج روبرو کرائیں گے ایک خاتون سے جو مچھلیاں بیچتی ہیں پچھلے تقریباً 30 سال سے جو سری نگر سے آ کے اننت ناگ میں مچھلیاں بیچتی ہیں تو وہ یہاں پہ جمیل ماس کے نام سے مشہور ہے جمیل ماس اس لیے خاص ہے کہ انہوں نے صرف اننت ناگ میں مچھلیاں نہیں بیچی ہیں اس سے پہلے انہوں نے لداخ ڈوڈا کشتوار اور بدروا میں بھی مچھلیاں بیچی ہیں آئیے ان سے آپ کو روبرو کرائیں گے جی جمیل ماس تُہۍ ؤنِو تۄہہِ کوٗتاہ کال ووت مےٚ حظ گٔے 30 ؤری اچھا اَسہِ بوٗز تُہۍ چھِو ٲسۍمٕتۍ ییٚمہِ برونٛہہ بیٚیہِ تہِ واریاہَن جایَن گاڈٕ کٕننہِ آسان کَتہِ کَتہِ ٲسِو لداخ کشتوار ڈوڈا کرگِل درٛاس گُریس چکوالی ییٖز مرگ تمام جایَن اچھا کوٗتاہ کال گوٚو تانہٕ ییٚلہِ تُہۍ یِمن جایَن ٲسوٕ گژھان ٲس مےٚ جوٲنی گژھان ٲس وۄنۍ کَتہِ بوٗلِتھ کَتہِ بہٕ کۭژاہ وٲنٛس ٲس تَمہِ دۄہ تقریٖباً بوز 30 ؤری گٔے مےٚ ییٚتٮ۪ن لگ بگ آسہِ ہا 10-15 ؤری تہٕ غریٖبی ٲس تہٕ پَتہٕ ٲسۍ گژھان دوٗر علاقن منٛز گاڈٕ کَتہِ ٲسوٕ تۄہہِ نِوان تور کٕنہٕ چھَژبل چھَژبل اچھا سرینگرٕ پٮ۪ٹھ ٲسِو تۄہہِ گاڈٕ نِوان پَتہٕ ٲسِو تۄہہِ لداخ ڈوڈا کشتواڑ بٔدٕروا یِمن جاین کران ٲسۍ پَنُن رونٛگ زوٚنٛگ تِمن جاین کیاہ باسیٚو تۄہہِ لُکھ چھا تَتہِ زیادٕ گاڈٕ کھٮ۪وان وٲلۍ کِنہٕ ییٚتہِ مطلب تِمن جاین ٲسوٕ تۄہہِ پَتہٕ یِم گٲڈ ہیٚتھ ییٚلہِ تُہۍ گٔژھِو تَتہِ ٲسۍ چلان ہیٚوان حظ ٲسۍ خۄش ٲسۍ گژھان دوٗرِ کاے درگاہ پٮ۪ٹھ خۄش ٲسۍ گژھان لداخس منٛز ماسی کہن سے گر مےٚ مے حضرت بل مے درگاہ شریٖف مے بس نِوان ٲسۍ پَتہٕ ٲسۍ گژھان خۄش یِہے تَمہِ زِیارتہٕ پٮ۪ٹھ یوٚتَن موٚزوٗرۍ کَڑنہِ پَتہٕ ٲسۍ نِوان اوسوٕ اَتھ روزگارَس پٮ۪ٹھ تۄہہِ پَنُن روزگار سُہ یُس گرٕ پَکان آ شُکُر شُکُر اچھا کیاہ کَنٹرِبیوٗشن روٗد تُہنٛدِس گرَس وٕنیُک تانۍ گاڈن پٮ۪ٹھ کیاہ کیاہ کوٚروٕ تۄہہِ وٕنکیٚن گرَس منٛز تالاہَس منٛز خٲلی یِہوے یٔڑ بَتہٕ بس بَچہِ وَچہِ لٔگۍ نہٕ نوکری کُنہِ پَرنایے غریٖبی ٲس تِمن دۄہن پَرنایے سۄ کَتہِ چھِ آز نوکری اَن پَڑ أکیٛاہ بَچہِ گَرِ دربدار نَکھٕ وولمُت بَچہِ کانٛہہ خۄدایَس سوال وٲلۍ نَکھٕ بَچہِ ییٚتھۍ کارَس پٮ۪ٹھ أتھۍ کارَس پٮ۪ٹھ تیُتھ ہاے فاے خانٛدرا نہ حظ کینٛہہ ہے غریٖب خانٛدرا بیٚیہِ کَتہِ کَرو أسۍ گاڈٕ ہٕنٛز ہاے فاے خانٛدر آز چھُ نبی صٲبُن زیادٕ فرماس خٔزرَن پٮ۪ٹھ یَتھ بیٚیہِ کُس چھُو تۄہہِ گرٕ پَکناونَس مَدد کَران فِلحال چھَس بہٕ ییٚکیٛاہ الگ کُنی زٔنۍ لداخ ٲسوٕ گژھان یا بٔدٕروا کشتواڑ یا گُریز ٲسوٕ گژھان یِمن جاین چھِ آسان سردین منٛز وَتھ گژھان بنٛد ٹرانسپوٹ فیسلٹی چھنہٕ آسنٕے پَتہٕ کیاہ ٲسوٕ تۄہہِ وَندَس منٛز کران ٲسۍ نہٕ تور گژھان کِہینۍ بس تاپَس منٛز کُنہِ ساتہٕ ٲسا راتھ پھٕٹان تور تُہۍ کِتھ پٲٹھۍ ٲسِو گرٕ 5 دۄہ 8 دۄہ ٲسٕس بہٕ بیٚہوان تۄہہِ کیاہ باسیٚو تورٕکۍ لُکھ کِتھ چھِ ییٚتِکۍ لُکھ چھا مِلان سر اَصٕل اِسلام آباد بِچار أکیٛاہ دِوان بیٚہنم دُکاندار یِمن نہٕ أکیٛاہ خٔریٖدٲری بِچارٮ۪ن یِم موبایِل لُکہٕ ہٕنٛدۍ چھِکھ آسان یِمن نہٕ خٔریٖدٲری یِم بِچار آسان دۄہَس نظرِ اَسہِ نہ خٔریٖد گاڈن کیُتھ کاربار آیو گاڈ تیُتھ چھُنہٕ کاربار کینٛہہ یُتھ آسان اوس تیُتھ چھُنہٕ آز کینٛہہ یہِ کیاہ وجہ بس گوٚو نہ پے پھیٖرِ تہٕ ژوٗنٛٹٮ۪ن ہُنٛدُے یِم بِچار ٲسۍ زٔمیٖندار یِوان یِمن ٲسۍ رۄپیَس 10 لَچھ 4 لَچھ یِوان اورٕ دِوان ٲسۍ گرٕ 2 شیٚتھ 3 شیٚتھ یِمن ییٚلہِ نہٕ یۄس کینٛہہ پَنٕنِس مالَس اَسہِ کیاہ دِن تُہۍ چھِو دَپان ہے زٔمیٖندارَس پٮ۪ٹھ ہسا چھُ تُہُنٛد کار تہِ مگر یِمن آیہِ ریٹ یِہُس ژوٗنٛٹٮ۪ن کینٛہہ تُہنٛدِس کارَس تہِ آو مَشکل حالٹ آ سورُے اَدٕ یۄس ژوٗنٛٹھۍ پھیٖرِ رۄپیَس 15 شیٚتھ لایہِ تِمن آنہِ 2 ہَتھ تہِ تَتہِ 3 ہَتھ تہِ تَتہِ تِمن آنہِ بِچارٮ۪ن دوا پونٛسہٕ تہِ اَسہِ کیاہ دِن سٲری ٲسۍ یِوان بِچٲرۍ نِوان ٲسۍ گاڈٕ سیٚتھ اَمہِ سۭتۍ گوٚوا تُہُنٛد کاربار تہِ سورُے تُہُنٛد کانٛہہ ڈِمانٛڈا سرکارَس کُن ییٚمہِ سۭتۍ تۄہہِ چھُوا کانٛہہ پرٛابلِم اَسہِ گاڈٕ ہٕنٛزَن کینٛہہ اِمداد دیُن بیٚیہِ نہٕ کِہینۍ بیٚیہِ کیاہ منٛگوس اَسہِ ٲس واتان اورٕ اِمداد اَسہِ نہ حظ چھِنہٕ دِوان کِہینۍ
کہ یہ انہوں نے صرف یہاں کشمیر میں نہیں بلکہ لداخ خطے کے کئی علاقوں میں چناب ویلی میں وہاں پہ بھی مچھلیاں بیچی ہے، تو اس کی کافی ایکسپیرینس ہے مچھلیاں بیچنے میں۔ ان کا یہی کہنا ہے کہ اس سال ان کا کاروبار متاثر ہوا، اس کی وجوہات یہی ہیں کہ اس سال جو ہے فروٹ انڈسٹری کو کافی نقصان پہنچا ہے، اس وجہ سے جو ان کا کاروبار بھی کافی متاثر ہوا۔ ان کا یہی کہنا ہے کہ جو ان کا کاروبار ہے، جو مچھلیاں فروخت کرنے والے افراد ہیں، ان کی باز آباد کاری کے لیے اقدامات اٹھائے جائے۔ میری شفاق، ای ٹی وی بھارت، اننت ناگ۔